اوم نمو نارائنائے۔ گیتا ماتا کی جے۔ شریمد بھگوت گیتا جی ہٕنٛدِس یتھ گیان پرکرنس منٛز چھِ آز اسہِ 38ہِم شلوک پرُن 11ہمہِ ادھیایہِ ہُنٛد۔ 38ہمہِ سۭتۍ پرو أسۍ 39ہِم شلوک تہِ 11ہمہِ ادھیایہِ ہُنٛدُے۔ دۄنوَے چھِ سمبندھت اور دۄنوَے چھِ ژھوٚٹی شلوک۔ لہذا کڑو أسۍ 38ہِم شلوک 11ہمہِ ادھیایہِ ہُنٛد۔ 37ہمِس شلوکس منٛز پوٚر اَسہِ راتھ کہِ ارجُنن ییٚمہِ ساتن ووٚن بھگوانس کہِ تُہۍ چھِو برہما سٕنٛدۍ تہِ آدِ کرتا، تۄہہِ چھُسو بہٕ بار بار نمسکار کران۔ اور یِمن شلوکن منٛز چھُ بار بار ارجُن مہاتما ستتی بھگوان سٕنٛز کران یہِ وشو روٗپ، یہِ اُگر روٗپ شانت کرنہٕ خٲطرٕ۔ 38ہِم شلوک کرو اُچارن، تُہۍ تہِ تھٲیِو دھیان، تُہۍ تہِ پٔکِو۔ त्वमादिदेवः पुरुषः पुराणः त्वमसि विश्वस्य परं निधानम्। वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूप। 38ہِم شلوک۔ بیٚیہِ کرو اُچارن۔ त्वमादिदेवः पुरुषः पुराणः त्वमसि विश्वस्य परं निधानम्। वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूपम्। یہِ چھُ 38ہِم شلوک۔ گۄڈٕ کرو أسۍ أتھۍ پٮ۪ٹھ وٮ۪ژھنَے، پتہٕ پرو أسۍ أتھۍ سۭتۍ 39ہِم شلوک تہِ۔ اَمہِ شلوکُک ارتھ چھُ کہِ بھگوانس چھُ ارجُن ونان کہِ تُہۍ چھِو آدِ دیو تہٕ پُران پُرُش تہِ چھِو تُہی۔ اور تُہی چھِو یتھ سنسارٕکۍ پرماشرے تہِ۔ اور ہے بھگوان، تُہی چھِو سٲرسٕے زانن وٲلۍ، زاننس یوگیہ تہِ تہٕ پرم دھام تہِ۔ ہے اننت روٗپ، تۄہہِ سۭتۍ چھُ سورُے یہِ سنسار چھُ تُہنٛدی سۭتۍ ویاپت۔ یہِ چھُ امیُک ارتھ، سادھارن ارتھ۔ اور اتھ منٛز چھُ وۄنۍ امہِ کِس وستارس منٛز گژھنہٕ سۭتۍ یہِ پتہ لگان کہِ گۄڈٕنیتھٕے چھُ پرشن کہِ تُہۍ چھِو آدِ دیو تہٕ سناتن پُرُش، امیُک کیٛاہ بھاو چھُ؟ امہِ سۭتۍ چھِ بھگوان سٕنٛز ستتی کران کران ارجُن یہِ بھاو ونان کہِ تُہۍ چھِو سمست دیون ہٕنٛدۍ آدِ دیو اور سدا ہمیشہٕ پٮ۪ٹھٕ اور ہمیشس تام برونٛٹھ کُن تام روزن وٲلۍ سناتن نِتہِ پُرُش پرماتما۔ تُہۍ چھِو سمپوٗرن دیوتاہن ہٕنٛدۍ دیو۔ ساروٕے برونٛٹھ چھِو تُہۍ پرکٹ گٔمٕتۍ۔ پُران پُرُش تہِ چھِو تُہی اور تُہۍ چھِو سدا ہمیشہٕ تہٕ ہمیشہٕ روزن وٲلۍ۔ یہِ چھُ بھاو اَتنَس کران ارجُن ویکت۔ پتہٕ چھُ ونان بیٚیہِ ارجُن، تُہۍ چھِو زگتٕکۍ پرم آشرے تہِ، امیُک بھاو کیٛاہ چھُ؟ کیٛازِ تم آدِ دیوہ پُرشا پُرانم تمسہِ وشوسہِ پرم ندانم۔ تُہۍ چھِو پرم آشرے تہِ۔ امیُک بھاو کیٛاہ چھُ؟ امیُک بھاو چھُ یہِ ونان ارجُن کہِ یہِ سورُے زگت یُس چھُ، پرلے کالس منٛز چھُ یہِ تۄہی منٛز لیٖن گژھان اور سدا تُہنٛدِسٕے کُنہِ انشس منٛز تہِ روزان۔ اس لیے چھِ تُہۍ پرم آشرے ییٚمہِ ساری زگتٕکۍ۔ त्वमादिदेवः पुरुषः पुराणं त्वमसि विश्वस्य परं निधानम्। वेत्तासि वेद्यं च परं च धाम। वेत्ता, वेत्ता پد کمیُک ابھیپراے چھُ؟ त्वमसि विश्वं परं निधानम्। त्वमसि विश्वं परं निधानम्। گوٚو، تُہۍ چھِو وِشوٕکۍ، زگتٕکۍ، پرم نِدھان گوٚو پرم آشرے چھِو تُہۍ۔ وٕچھنس منٛز، بوزنس منٛز، سمجھنس منٛز، زاننس منٛز، یہِ کینٛہہ سنسار چھُ یِوان اَسہِ، اور سنسارٕچ اُتپتی، سِتھتی، پرلے، یہِ کینٛہہ چھُ سپدان، سُہ چھُ تَمیُک سورُے چھُو تۄہہِ پرم آدھار، پرم آشرے۔ ویتاسی، تُہۍ چھِو سمپوٗرن سنسارس زانن وٲلۍ۔ ویتاسی، ویتا گوٚو جاننے والے، زانن وٲلۍ۔ ارتھات، بھوٗت تہِ، بھوِشت تہِ، ورتمان تہِ۔ یہِ پتھ کُن گوٚو تہِ تہِ، یہِ برونٛٹھ کُن گژھِ تہِ تہِ، یہِ ورتمان، یہِ وٕنکیٚنس چلان چھُ، ساروٕے چھُو تُہۍ گیان تھاون وٲلۍ۔ کال تہٕ دیش، وستو، ویکتی آدی یہِ کینٛژھا چھُ، تتھ سٲرسٕے چھِو تُہۍ سروگیہ زانن وٲلۍ، تُہی خٲلی۔ گوٚو ویتا پد چھُ اَمہِ کُے کران۔ ارجُن چھُ یہِ باو ونان کہِ تُہۍ چھِو ترٛٮ۪نوٕنی کالن ہٕنٛدۍ سروگیاتا، پوٗرٕ روٗپ سان زانن وٲلۍ، سارنٕے ہٕنٛدۍ نِتہِ درٛشٹا تہِ چھِو تُہۍ، اس لیے چھِو تُہۍ سروگیہ تہِ اور سروگیہ تۄہہِ برابر چھُنہٕ بیٚیہِ سروگیہ کٕہٕنۍ تہِ۔ ویتاسی، ویدیم چ پرم چ دھام۔ ویدیم۔ ویدیم گوٚو ویدن، شاسترن تہٕ سنت مہاتماہن ہٕنٛدِ ذٔریعہٕ زاننہٕ یوگیہ چھِو کیول تُہی یوت۔ ویدیم۔ ویدیم گوٚو زاننہٕ یوگیہ، زاننہٕ خٲطرٕ۔ اگر زاننہٕ خٲطرٕ چھُ کینٛہہ سنسارس منٛز، سُہ چھُ پرماتما۔ باقٕے چھُنہٕ کِہیٖنۍ تہِ زاننہٕ خٲطرٕ سنسارس منٛز۔ باقٕے چھُ زانان زانان، زٲنِتھ زٲنِتھ سورُے بیٚیہِ انزانٕے روزان اِنسان۔ مگر اگر پرماتماہس زانہِ اِنسان، تتہِ چھنہٕ پتہٕ بیٚیہِ کُنہِ زانہِ ہُنٛد ضروٗرت کینٛہہ تہِ۔ سۄ گٔے پرم زان، پرمیشٹھ زان، پرم گتی ہٕنٛز زان۔ ویدن، شاسترن، سنتن، مہاتماہن ہٕنٛدۍ ذٔریعہٕ چھِو تُہۍ زاننس یوگیہ منٛز کیول تُہی یوتن۔ گوٚو ویدیم۔ ارجُن چھُ یہِ باو ونان کہِ زاننہٕ خٲطرٕ یوگیہ چھِو تُہی، یہِ زن زاننُک منشہِ جنمُک پرم لکشہِ چھُ، اُدیش چھُ۔ 13ہمہِ ادھیایہِ منٛز 12ہمہِ پٮ۪ٹھٕ 17ہمِس شلوکس تام چھُ گیہِ تتوُک ورنن آمُت کرنہٕ۔ ساکشات پرم برہم پرمیشور چھِو تُہی، اس لیے چھُ ویدیم۔ پرم دھام، پرم دھام، پرم چ دھام گوٚو پرم دھام۔ پرم دھام۔ پرم وشیشنس سۭتۍ چھُ سہت دھام پدُک پریوگ آمُت کرنہٕ۔ امہِ سۭتۍ چھُ ارجُن یہِ باو ونان کہِ یِم زن مُکت پُرشن ہٕنٛز پرم گتی چھِ، یتھ پراپت کٔرِتھ منُشہِ واپس چھُنہٕ لوٹان بیٚیہِ، سُہ چھُ ساکشات پرم دھام چھِو تُہی۔ گوٚو، یتھ مُکتی، پرم پد آدِ ناوو سۭتۍ زاننہٕ چھُ یِوان، وننہٕ چھُ یِوان، اور یتھ جایہِ گٔژھِتھ بیٚیہِ واپس ہیٚکہِ نہٕ اِنسان یِتھ، اور یتھ پراپت کرنس پٮ۪ٹھ زانُن چھُ، پراوُن چھُ، پتہٕ چھُنہٕ باقٕے کینٛہہ روزان، تتھ چھِ پرم دھام ونان، سُہ تہِ چھِو تُہی۔ त्वया ततं विश्वम् अनन्तरूपम्، اننت روٗپ، وِراٹھ سوروٗپ سۭتۍ چھِو تُہۍ پرکٹ گٔمٕتۍ، تُہنٛدِ سوروٗپُک چھُنہٕ کانٛہہ پاراوارٕے، ہر طرفہٕ چھُ اننتے اننت، پرٛٮ۪تھ طرفہٕ چھُ یہِ اسیٖمٕے اسیٖم، پرٛٮ۪تھ طرفہٕ چھُ زیچھرٕے زیچھر، کھجرٕے کھجر، بجر چھُ سٮ۪ٹھاہ اَتھ۔ اننت روٗپم۔ ییٚمہِ سُنٛد سوروٗپ اننت ارتھات اسنکھیہ آسہِ، تتھ چھِ اننت روٗپ ونان۔ اس لیے یتھ ناوٕ سۭتۍ چھُ سمبودھت کٔرِتھ ارجُن یہِ بھاو ونان کہِ تُہُنٛد روٗپ چھُ اسیٖم تہٕ اگنِت، تتھ ہیٚکہِ نہٕ کانٛہہ پار کٔرِتھ کِہیٖنۍ تہِ۔ اور پتہٕ چھِ ونان کہِ تۄیا تتم وِشوم، تۄیا تتم وِشوم اننت روٗپم، تۄیا تتم وِشوم چھُ پتہٕ۔ گوٚو، تُہنٛدِ سۭتۍ چھُ یہِ وِشو ویاپتہٕ، پریپوٗرن۔ امہِ سۭتۍ چھُ ارجُن یہِ بھاو ونان کہِ سارے وِشوٕکۍ پرتیک پرمانوس منٛز چھِ تُہُنٛدُے ویاپکتا۔ کانٛہہ ستھان چھُنہٕ یُس نہٕ رہِت چھُ تۄہہِ نِش بغٲر۔ پرٛٮ۪تھ کانٛہہ جاے چھِ تُہنٛدِ سۭتۍ ویاپتہٕ۔ تُہنٛدِ سۭتۍ چھُ یہِ سمپوٗرن سنسار تہِ ویاپتہٕ، سنسارٕکۍ کن کنس منٛز چھِو تُہۍ ویاپتہٕ۔ اس لیے ہے بھگوان، تُہۍ چھِو سٲرسٕے منٛز ویاپتہٕ۔ دیا درشٹی کٔرِو، یہِ سوروٗپ کٔرِو انتردھان۔ یہِ چھُ 38ہِم شلوک۔ وۄنۍ چھُ أتھۍ سۭتۍ پتہٕ 39ہِم شلوک تہِ، سُہ تہِ کرو أسۍ اُچارن أتھۍ سۭتۍ وۄنۍ۔ 39ہِم شلوک کٔڑِو تُہۍ، سُے پرو أسۍ وۄنۍ۔ وایو یمو اگنی ورونا ششانکا پرجاپتی تم پرپیتامہشچ۔ نمو نمستیتو سہسترکرتوا پنشچ بھویوپی نمو نمستے۔ 39ہِم شلوک۔ وایو یمو اگنی ورونا ششانک پرجاپتی تم پرپیتامہشچ۔ نمو نمستیتو سہسترکرتوا پنشچ بھویوپی نمو نمستے۔ ستتی چھُ ارجُن کران برابر، ہے پربھو، ییٚمہِ شلوکُک ارتھ چھُ، تُہۍ چھِو وایو تہِ، یمراج تہِ، اگنی تہِ، ورُن تہِ، چندرما تہِ، دکش تہِ، پرجاپتی تہِ تہٕ پرپیتامہا برہما جی سٕنٛدۍ پتا تہِ۔ تۄہہِ چھُو میانہِ طرفہٕ ساسہِ لٹہِ نمسکار، نمسکار۔ تمہِ پتہٕ چھُ بیٚیہِ تہِ تۄہہِ بار بار نمسکار، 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 نمستے، نمستے، نمستسے، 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 نمو نمः۔ یا دیوی سروبھوتیشو دیاروپین سنستھتا، نمستسے، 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 نمو نمः۔ بار بار چھِ دیوتا جگتھمباے تتٮ۪تھ کران ستون۔ بار بار چھُ یہِ سون نمن۔ تِتھے کٔنۍ چھُ ارجُن تہِ ییٚتٮ۪تھ وٕنکٮ۪ن بار بار نمن کران بھگوانس کہِ میون چھُ تۄہہِ ساسہِ لٹہِ تہِ، تمہِ پتہٕ تہِ چھُ تۄہہِ بار بار نمسکار۔ سٮ۪ٹھاہ دیٖن ہیٖن، اکھ اہنکار شوٗنیہِ، اکھ شرٛدھاوان، اکھ شُدھ بھکت، اکھ شُدھ چیتنا سان یُکت ارجُن چھُ وٕنکیٚنس بھگوانس شرن۔ اور یتھ منٛز چھُ شلوکس منٛز الگ الگ چیٖزن ہُنٛد اُداہرن۔ وایو، یمراج، اگنی، ورُن، چندرم، پرجاپتی، برہما، سُہ تہِ چھِو تُہی۔ امیُک مطلب کیٛاہ چھُ؟ وایو چھُ گۄڈٕنیتھ آمُت وننہٕ۔ وایو گوٚو ییٚمہِ سۭتۍ زن سارنٕے ہٕنٛدۍ پران چھِ دٔرِتھ۔ ماتر پرانی ییٚمہِ سۭتۍ زِندٕ چھِ روٗزِتھ، ییٚمہِ سۭتۍ سارنٕے سامرتھ تہِ چھُ میلان، سُہ وایو تہِ چھِو تُہی۔ یمہ، یُس سنیمنی پوری ہُنٛد ادھپتی رازٕ چھُ اور سمپوٗرن سنسارس پٮ۪ٹھ ییٚمۍ سُنٛد شاسن چھُ چلان، سُہ یمراز تہِ چھِو تُہی۔ وایو یمو اگنی ورُنہ۔ ییٚمہِ سۭتۍ چھُ ارجُن یہِ بھاو ونان کہِ یِہِنٛدۍ ناو مےٚ گٔنٛزرٲوۍ تِمن سہِت یِم تہِ بیٚیہِ نمسکار کرنس یوگی دیوتا چھِ، تِم چھِ سٲری تُہُنٛدُے سوروٗپ۔ اس لیے تُہی چھِو ہر پرکٲرۍ سارنٕے ہٕنٛدۍ ذٔریعہٕ نمسکار کرنس یوگی۔ اگنی تہِ۔ اگنی چھِ یۄس زن ہر پرکٲرۍ ویاپت روٗزِتھ شکتی چھِ دِوان، پرکٹ گٔژھِتھ پرکاش چھِ دِوان۔ اور جٹھر اگنی روٗپس منٛز چھِ انُک پاچن کران۔ سۄے اگنی چھِو تُہی۔ توے چھِ اَسہِ أنٛدرٕ یۄس اَسہِ جٹھر اگنی چھِ یٔڈ منٛز، سۄے چھِ یہِ پچاوان یہِ اَن سون۔ اور ییٚمہِ ساتہٕ أسۍ اَن شروٗع کران چھِ کھٮ۪نہٕ خٲطرٕ، توے چھِ آژمن ہٮ۪وان۔ آژمنہِ وِزِ چھِ اَتھ اگنی دیوس سواہا کرنہٕ خٲطرٕ بُلاوان اور أمِس آواہن کران۔ کیازِ ییٚلی سُہ پچاوِ، تیٚلی روزو أسۍ ٹھیٖک، اگر نہٕ سُہ پچاوِ، تیٚلہِ گژھِ سورُے اسستھ شریٖر۔ وایو یمو اگنی ورُنہ ششانک۔ ششانک ورُنہ تہِ چھُ، ییٚمہِ سٕنٛدِ ذٔریعہٕ سارنٕے چھُ جیٖون میلان، یُس زن جلُک ادھپتی چھُ، پانیُک رازٕ چھُ، ورُن دیوتا، سُہ تہِ چھُ تُہُنٛدُے سوروٗپ، سُہ تہِ چھِو تُہی۔ اور ششانک، ششانک گوٚو ییٚمہِ سۭتۍ سمپوٗرن ششانک۔ ششانک گوٚو چندرم۔ ییٚمہِ سۭتۍ سمپوٗرن اوشدین، ونسپتین ہُنٛد پوشن چھُ سپدان، سُہ ژٔنٛدرم تہِ چھِو تُہی۔ ژٔنٛدرم سۭتۍ چھُ ونسپتین پوشن گژھان۔ ونسپتی یِم جنگلن منٛز چھِ نیران، یِم چھِ پھانپھلان، تِم چھِ ژٔنٛدرم سۭتۍ پرکاش سۭتۍ گژھان۔ اوشدی، جڑی بوٗٹی۔ پرجاپتی تم پرپتامہش چ، پرجاپتی تہِ۔ پرجایہِ ہُنٛد اُتپن کرن وول دکش آدی پرجاپتی تہِ چھِو تُہی۔ یعنی دکش اوس پرجاپتی آمُت تھاونہٕ تَمہِ ساتہٕ۔ پرجایہِ ہُنٛد پٮ۪ٹھٕ زیُٹھ اور پرجایہِ ہُنٛد پٲدٕ کرن وٲلۍ، پرجایہِ سرٛشٹی پٲدٕ کرن وٲلۍ، سُہ دکش تہِ چھِو تُہی، پرجاپتی تہِ چھِو تُہی۔ اور پرپتامہش چ، پرپتامہش چ، تُہۍ چھِو پرپتامہش چ، برہما جی سٕنٛدۍ پتا تہِ۔ امہِ کتھن سۭتۍ چھُ ارجُن یہِ بھاو ونان کہِ سمست زگتس اُتپن کرن وٲلۍ کشپ، دکش پرجاپتی تتھا سپت رشی آدی یِم زن چھِ، تِہنٛدۍ پتا آسنہٕ کِنۍ یُس زن برہما جی چھُ سارنٕے ہُنٛد پتامہ، اور تٔمِس برہماہس اُتپن کرن وٲلۍ چھِو تُہۍ، اسی لیے تُہی چھِو سارنٕے ہٕنٛدۍ پرپتامہ۔ اس لیے چھُسو بہٕ تۄہہِ نمسکار کران، سروتھا اُچِت زانان تۄہہِ بار بار نمسکار۔ نمو نمستیتु सहस्रकृत्वा पुनश्च भूयोऽपि नमो नमस्ते। اِندر آدی یِم تہِ دیوتا چھِ، تِم سٲری چھِو تُہی سٲری۔ تُہۍ چھِو اننت سروٗپ۔ بہٕ کیٛاہ استُتی کرٕ تُہُنٛز تہٕ کیٛاہ مہما ونہٕ بہٕ تُہُنٛز؟ بہٕ چھُسو تۄہہِ ساسہِ لٹہِ نمسکار کران، جُکان تۄہہِ برونٛٹھ کنہِ، بیٚیہِ ہٮ۪کہٕ نہٕ بہٕ بھگوان کِہیٖنۍ کٔرِتھ وٕنکیٚنس۔ کیٛازِ چھُ ونان ارجُن، بہٕ ہٮ۪کہٕ نہٕ کِہیٖنۍ کٔرِتھ بیٚیہِ؟ کیٛازِ کہِ کینٛہہ کرنٕچ ذمہٕ دٲری چھِ مనుشس پٮ۪ٹھ توٚتُے تام روزان، یوٚتام سُہ پانس منٛز کرنُک بل ارتھات ابھیمان چھُ مانان۔ ییٚلہِ سُہ پانس منٛز کینٛہہ کرنٕچ سامرتھ مانہِ نہٕ، تمہِ ساتن تمہِ کینٛہہ کرنٕچ ذمہٕ وٲری بالکل رٹہِ نہٕ کِہیٖنۍ۔ صرف چھُ سُہ دپان، بس نمسکار کرنس لایقٕے یوت چھُس بہٕ۔ ارتھات پننِس پانس سروتھا بھگوانس سمرپت کرِ سُہ، پتہٕ چھُنہٕ کرنُک، ترٛاونُک کانٛہہ کٲم۔ شرن بھگوانسٕے گژھان، شرناگتسٕے گژھان، شرناگت گژھان بھگوانسٕے۔ شرناگتس سٕنٛز چھنہٕ سۄ پتہٕ کٲم۔ پتہٕ چھِ دَیہِ سٕنٛز سۄ کٲم۔ ایشور سٕنٛز کٲم۔ ییٚلہِ سُہ سمرپن کرِ سورُے، ییٚلہِ سُہ پنُن پان تہِ حوالہٕ کرِ، دپٮ۪س، "بھگوان، مےٚ چھُنہٕ کِہیٖنۍ وۄنۍ۔" بہٕ چھُس خٲلی نمسکار کرنس لایقٕے یوت وۄنۍ کِہیٖنۍ۔ نہ چھُم بل تہٕ نہ چھُم سامرتھ، نہ چھم بُدھی تہٕ نہ چھُم وِویک، نہ چھُم کانٛہہ چیٖز۔ بس، بہٕ چھُسو شرن تۄہہِ۔ بہٕ چھُس شرن تۄہہِ وٕنکیٚنس۔ مےٚ پٮ۪ٹھ کٔرِو انُگرہ۔ سہسترکرتوا نمو نمستے تو سہسترکرتوا۔ سہسترکرتوا پدس سۭتۍ چھُ بار بار نمہ پدُک پریوگ آمُت کرنہٕ۔ امہِ سۭتۍ چھُ یہِ بھاو ارجُن ونان کہِ بھگوانس پرتی سمان تہٕ پانہٕ یُس سُہ کھوٗژمُت چھُ، بھیبھیت چھُ گوٚمُت، تمہِ بھیہِ کارن ساسہِ لٹہِ نمسکار کران کران چھُ بھگوان شرن گژھان، دپان چھُس، "بھگوان، بیٚیہِ ہٮ۪کہٕ نہٕ بہٕ کِہیٖنۍ تہِ کٔرِتھ۔" خٲلی ہٮ۪کہٕ بہٕ تۄہہِ نمن وٕنکیٚنس کٔرِتھ، بیٚیہِ ہٮ۪کہٕ نہٕ بہٕ کِہیٖنۍ تہِ کٔرِتھ۔ نمن کرنہٕ علاوٕ چھُنہٕ مےٚ نِش کِہیٖنۍ تہِ بیٚیہِ۔ گیتا جی ہٕنٛدِ پریمیو بایو تہٕ بیٚنیو، بھگوان کرشن سٕنٛزیو بھکتو، اکھ کتھ چھِ اَسہِ یاد تھاوٕنۍ۔ پریم چھُ کرُن بھگوانس سۭتۍ نِسوارتھ پریم۔ بدلس منٛز چھُنہٕ منٛگُن تس کینٛہہ۔ اکہِ لٹہِ کٔرِتھ وٕچھِو، آزمٲیِو۔ تتھ کُس آنند چھُ پتہٕ، کم گُل چھِ تتھ پھۄلان پتہٕ، کُس آنند چھُ تتھ منٛز۔ اور پنُن سمرپت بھاو سورُے کرُن سمرپن تس بھگوانس کہِ پنُن پان شوٗنیہِ کرُن کہِ بہٕ چھُس نہٕ وۄنۍ کِہیٖنۍ، خٲلی نمن کرنس لایق چھُس بہٕ۔ گوپی تہِ آسہٕ یِہے کتھ ونان کہِ اَسہِ چھُنہٕ کِہیٖنۍ، اَسہِ چھُ صرف بس تٔمِس من دیُتمُت پنُن کرشنس۔ اَسہِ نِش چھُنہٕ وۄنۍ سُہ من تہِ، کٕہٕنۍ چیٖزٕے چھُنہٕ اَسہِ نِش۔ سمرپن، سروتھا سمرپن بھاو۔ بس، یِہے چھُ فارمولا تہٕ یِہے چھُ سوٗتر تہِ۔ یہِ کٔر مہاتما ارجُنن استُتی، لگاتار چھُ استُتی کران بھگوانس أمِس سُہ وِراٹھ سوروٗپٕچ۔ یِمن شلوکن منٛز یتھ 38مِس تہٕ 39مِس منٛز تہِ چھُ یِہوٚے، تہٕ برونٛٹھ کُن تہِ چھُ یِہوٚے 46مِس شلوکس تام مہاتما ارجُن استُتی بھگوانس کران۔ پتہٕ وٕچھو 40مِس شلوکس منٛز کیٛاہ چھُ برونٛٹھ کُن بیٚیہِ ونان مہاتما ارجُن، تہٕ وٕنکیٚنس دِمو وِرام اتھ۔ کرشنم وندے جگت گرو۔